الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درس طحاوی شریف، حدیث نمبر چھُ 6۔ حدثنا بذلك أبو بكرة بكار بن قتيبة البكراوي قال ثنا أبو داود قال ثنا أبو عقيل الدورقي قال ثنا الحسن۔ حضرت امام حسن بصری رحمۃ اللہ علیہ چھِ روایت کران، أن وفد ثقيف، وفد ثقیف ہسا آیہِ، لما قدموا على رسول الله صلى الله عليه وسلم، تِمو ہسا تھوٚو قدمِ مبارک یا تِم ہسا رُکے حضور علیہ الصلوۃ والسلام ہٕنٛدِس تتھ صحنِ پاکس منٛز ییٚتہِ زن مسجد پاک ٲس۔ ضرب لهم قبة في المسجد، تِہنٛدِ خٲطرٕ ہسا آیہِ مسجد پاکس منٛز اکھ خیمہٕ گنڈنہٕ۔ فقالوا يا رسول الله، صحابو دوٚپ، اے اللہ کے رسول صلی اللہ علیہ وسلم، قوم أنجاس، یہِ قوم ہسا چھُ نجس، کیازِ یِمو چھُنہٕ وُنہِ اسلام اوٚنمُت کینٛہہ۔ فقال رسول الله صلى الله عليه وسلم، تہٕ حضور علیہ الصلوۃ والسلام فرمو، إنه ليس على الأرض من أنجاس الناس شيء، لُکن ہٕنٛدۍ نجس سۭتۍ نسا چھُ زٔمیٖن نجس گژھان کینٛہہ۔ لُکن ہٕنٛدۍ نجاست سۭتۍ نسا چھِ زٔمیٖن نجس گژھان کینٛہہ۔ إنما أنجاس الناس على أنفسهم، حالانکہ لُکن ہسا چھِ نجاست بذات خود پننِس پانس منٛز پانہٕ۔ فلم يكن معنى قوله، دپان امیُک معنی نسا گوٚو یہِ کینٛہہ کہِ المسلم لا ينجس، مسلمان نسا چھُ نجس آسان کینٛہہ۔ یِتھ پٲٹھۍ أسۍ ووٚن، اگر مسلمانس نجس آسہِ ظٲہرن لٲرِتھ، نجاست آسہِ لٲرِتھ، تیٚلہِ ہسا پزِ تٔمِس سۄ دوٗر کرٕنۍ، اور دوٗر کرنہٕ پتہٕ ہسا چھُ یہِ پاک گژھان۔ مگر ییٚمہِ گٔڑِ أمِس یہِ نجاست لٲرِتھ آسہِ، تَمہِ گٔڑِ ہسا چھُ یہِ نجس مُراد آسان۔ يريد بذلك أن بدنه لا ينجس، امیُک مُراد چھےٚ تیٚلہِ یہِ کتھ کہِ أمۍ سُنٛد بدن نسا چھُ نجس آسان کینٛہہ، وإن أصابته النجاسة، حالانکہ ییٚلہِ تٔمِس یہِ نجاست آسہِ۔ إنما أراد أنه لا ينجس لمعنى غير ذلك، حالانکہ امیُک مُراد ہسا چھُ بدل، یعنی باطنی نجس، یعنی یُس یِمن أنٛدرٕ نجاست آسان چھِ، اَمہِ کہِ وجہ سۭتۍ نسا چھِ زٔمیٖن نجس گژھان کینٛہہ۔ وكذلك قوله، یِتھے پٲٹھۍ ہسا فرمو حضور علیہ الصلوۃ والسلام، الأرض لا تنجس، زٔمیٖن نسا چھِ نجس گژھان کینٛہہ۔ ليس يعني بذلك أنها لا تنجس، امیُک مطلب گوٚو تیٚلہِ زٔمیٖن چھَنہٕ نجس گژھان کینٛہہ۔ وإن أصابتها النجاسة، حالانکہ ییٚلہِ تَتھ پٮ۪ٹھ نجاست آسہِ۔ وكيف يكون ذلك، اور کِتھ پٲٹھۍ چھِو تُہۍ وَنان یہِ کَتھ؟ وقد أمر بالمكان الذي، ییٚلہِ زَن حضور علیہ الصلوۃ والسلام حُکُم دیُت، بال فيه الأعرابي، ییٚلہِ اعرابی تَتھ پٮ۪ٹھ پیشاب کوٚر، من المسجد، مسجد منٛز، أن يصب عليه ذنوبا من الماء، تُہۍ أنِو سا آب، اَمہِ سۭتۍ کٔرِو سا یہِ صاف۔ یعنی اَتہِ تَل چھِ اَمہِ حدیث تَل فِکرِ تَران کہِ ظٲہری صوٗرت اگر آسہِ أمِس یہِ کَتھ کہِ أمِس آسہِ نہٕ نجاست لٲرِتھ کینٛہہ، تَمہِ گٔڑِ چھَنہٕ زٔمیٖن نجس گژھان کینٛہہ أمۍ سٕنٛدِ باطنی نجاست سۭتۍ۔ البتہ اگر أمِس ظٲہِرن نجاست لٲرِتھ آسہِ، سُہ ہسا چھُ نجس آسان، یا اگر أمۍ سٕنٛز نجاست زٔمیٖنَس پٮ۪ٹھ پیٚیہِ، زٔمیٖنَس پٮ۪ٹھ نجاست آسہِ، سُہ ہسا چھُ تیٚلہِ تَمہِ گٔڑِ سۄ زٔمیٖن نجس آسان۔ یِتھ پٲٹھۍ بیٛاکھ حدیث مبارک أسۍ بیان کرو۔ حدثنا بذلك أبو بكرة قال ثنا عمر بن يونس اليمامي قال ثنا عكرمة بن عمار قال ثنا إسحاق بن عبد الله بن أبي طلحة قال حدثني أنس بن مالك رضي الله تعالى عنه قال بينما نحن مع رسول الله صلى الله عليه وسلم۔ راوی دپان، أسۍ ہسا ٲسۍ اَکہِ لٹہِ رسول رحمتن نِش صلی اللہ علیہ وسلم جلوسا، جلوس کِس صوٗرتس منٛز، إذ جاء أعرابي، ییٚلہِ اعرابی اکھ آو، فقام، سُہ ہسا گوٚو کھڑا، يبول في المسجد، تٔمۍ ہسا کوٚر مسجد پاکس منٛز پیشاب۔ فقال أصحاب رسول الله، صحابو ہسا ووٚن تٔمِس، مه مه، دوٚپُس، دوٗر روز سا، یہِ ما سا کر ژٕ کینٛہہ۔ فقال رسول الله صلی اللہ، حضور علیہ الصلوۃ والسلام فرمو، دعوه، یہِ ترٛٲیہُن سا یَلہٕ، فتركوه، یہِ ترٛٲیہُن سا یَلہٕ، حتى بال، یوٚتَتھ تامَتھ یہِ پیشاب کرِ۔ ثم إن رسول الله صلى الله عليه وسلم دعاه فقال له، اَمہِ پَتہٕ ووٚن حضور صلی اللہ علیہ وسلم یہِ اعرابۍ، اَمہِ پَتہٕ فرموہس، إن هذه المساجد، یُس یہِ مسجد چھِ آسان، لا تصلح لشيء من هذا البول والعذرة، یہِ نہ سا چھِ نجاست کرنہٕ خٲطرٕ کینٛہہ، یا یہِ نہ سا چھِ بول پیشاب کرنہٕ خٲطرٕ کینٛہہ۔ إنما هي لذكر الله، یہِ ہسا چھِ خۄداے سٕنٛدِ ذِکرِ خٲطرٕ، والصلاة، بیٚیہِ نمازِ ہٕنٛدِ خٲطرٕ، وقراءة القرآن، بیٚیہِ قرآنِ مجیٖد پرنہٕ خٲطرٕ۔ قال عكرمة أو كما قال رسول الله صلى الله عليه وسلم، فأمر رجلا فجاءه بدلو من ماء فشنه عليه۔ اَمہِ پتہٕ ہسا کوٚر حضور علیہ الصلوۃ والسلام حُکُم صحابن، تِمن أنِن آب اور اَمہِ پتہٕ ہسا کَرن یہِ صاف۔ یا دوٚیِم روایت چھِ اَمہِ آیہِ کہِ حضور علیہ الصلوۃ والسلام فرموو، یہِ میٚژ تُلِو اَتھس، چھِ ناپاک، یہِ کٔرِو سا دوٗر۔ اَمہِ تَل چھِ فِکرِ تَران یِمو حدیثو تَل کہِ اگر اِنسانَس ظٲہری نجاست لٲرِتھ آسہِ، تیٚلہِ چھُ سُہ ناپاک آسان، یا اگر زٔمیٖنَس پٮ۪ٹھ نجاست آسہِ، سۄ چھِ تَمہِ گٔڑِ ناپاک آسان۔ ییٚلہِ یہِ دوٗر کَرہون یہِ نجاست، یہِ زٔمیٖن، ییٚلہِ یہِ اَتھس یہِ زٔمیٖن تھوٚد، یہِ تُلہون یہِ زٔمیٖن رَژھ تھوٚد تُلو اَتھس، یہِ کَرہو صاف، اَمہِ پَتہٕ ہسا چھُ یہِ پاک زٔمیٖن آسان۔ یا یِتھَے پٲٹھۍ ییٚمہِ گٔڑِ یہِ مُسلمان مومِن ییٚمہِ گٔڑِ سرٛان چھُ کَران، اَمہِ پَتہٕ ہسا چھُ بِلکُل یہِ پاک گژھان۔ گوٚو فِکرِ چھِ تَران یہِ کَتھ کہِ اِنسان ہسا گژھِ یِمَن چیٖزَن ہُنٛد خاص خیال تھاوُن کہِ اگر نجاست لٲرِتھ آسہِ، تَمہِ گٔڑِ چھُ یہِ نجس آسان، اور اَمہِ وَرٲے نہ سا چھُ پَتہٕ یہِ نجس آسان کینٛہہ۔ یِتھ پٲٹھۍ زَن باقٕے پٔتِم ٹاپِک تہِ اَسہِ تۄہہِ برونٛٹھ کَنہِ عرض کٔرۍ خدمتَس منٛز کہِ تَمہِ گٔڑِ چھُ اِنسان آسان نجس تَتھ حالتَس منٛز ییٚلہِ زَن أمِس نِش نجاست آسہِ۔ اور ظٲہری صوٗرت آسہِ۔ اگر أمِس أنٛدرٕ نجاست آسہِ لٲرِتھ یا أمِس آسہِ نہٕ، یہِ آسہِ نہٕ مُسلمان مٲنِو تُہۍ کینٛہہ، یہِ آسہِ غیر، تہٕ تَتھ صوٗرتَس منٛز چھُنہٕ یہِ مٲنِو تُہۍ أمۍ سُنٛد یہِ ژھوٚٹ چھُ یا بدل کانٛہہ چیٖز چھُ، یہِ نہ سا چھُ ناپاک آسان کینٛہہ، بلکہِ یہِ ہسا چھُ پاک آسان، اگر نہٕ أمِس ظٲہری نجاست آسہِ۔ یِتھَے پٲٹھۍ چھُ زٔمیٖنُک حُکُم، زٔمیٖن چھِ تَمہِ گرِ ناپاک، تَتھ چھِ سۄ جاے، یَتھ جایہِ پٮ۪ٹھ یہِ آسہِ نجاست آسہِ۔ اگر سۄ نجاست تھوٚد یی تُلنہٕ، تَمہِ پَتہٕ چھُ سُہ زٔمیٖن بالکل صاف تہٕ پاک گژھان۔ اور ترٛیٚیِم کَتھ چھِ یہِ کَتھ کہِ اگر ہسا أسۍ وٕچھان چھِ روزمرہ زندگی منٛز کہِ وٕنکیٚس چھِ اکثر بیشتر أسۍ کم پہم تھاوان یِمن باتھ روٗمن ہُنٛد انتظام مسجد پاکن منٛز، حالانکہ مسجد پاکس سۭتۍ گژھِ ضروٗری باتھ روٗم آسٕنۍ، یِمن منٛز انسان ہیٚکہِ بول براز کٔرِتھ۔ یہِ چھُ خاص اہتمام تھاوُن، تاکہِ یُس زن اُمت مسلمہ آسہِ، یہِ دِ یِمن چیٖزن ہُنٛد درس، یِم أسۍ ہیٚچھنٲے حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ اوس أزیُک کلاس۔ انشاءاللہ پگاہ کرو بیٛاکھ کلاس انشاءاللہ تُہنٛدِس خدمتس منٛز پیش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔